ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، الذي أرسله الله تعالى إلى الخلق كافة بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، قال الله تبارك وتعالى في كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إذا دخل رمضان فتحت أبواب السماء، وفي رواية: فتحت أبواب الجنة، وغلقت أبواب جهنم، وسلسلت الشياطين، وفي رواية: فتحت أبواب الرحمة، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم وصدق رسولنا نبينا الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وبارك وسلم عليهم. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. اللهم بلغنا رمضان. اللهم بلغنا رمضان. اللهم إنا نسألك الجنة ونعوذ بك من النار. اللهم إنا نسألك الجنة ونعوذ بك من النار. اللهم إنا نسألك، آمين برحمتك يا أرحم الراحمين. محترم بزرگو اور دوستو، رمضان مبارک چونکہ یِنہٕ وول چھُ، رمضانٕچ فضیلت، رمضانٕچ اہمیت، رمضان مبارکٕچ عظمت، امہِ نِش چھِ أسۍ سٲری واقف۔ رمضان مبارک یُس رٮ۪تھ چھُ، یتھ رٮ۪تس اندر چھُ اللہ تبارک و تعالیٰ سٕنٛز رحمتن ہُنٛد نزول آسان۔ یتھ رٮ۪تس منٛز چھِ انسانن ہٕنٛدِ خٲطرٕ جنتٕکۍ دروازٕ یِوان یلہٕ ترٛاونہٕ، رحمتٕکۍ دروازٕ یِوان یلہٕ ترٛاونہٕ، جہنمٕکۍ دروازٕ بنٛد یِوان کرنہٕ۔ شیاطین، یِم انسانن ہٕنٛدٮ۪ن دِلن اندر وسوسہٕ تراوان چھِ، گۄناہن ہٕنٛدۍ تقاضہٕ تراوان چھِ، یِم شیاطین چھِ بنٛد یِوان کرنہٕ۔ یِم سٲری چیٖز چھِ اکہِ مقصد خٲطرٕ آسان۔ سُہ مقصد چھُ صرف اور صرف یہِ کہِ یُس یہِ انسان چھُ، یُس مےٚ دُنیاہس اندر سوٗزمُت چھُ، أہنٛدِ تخلیٖقُک یُس اصل مقصد چھُ، یہِ گوٚژھ تتھ مقصدس کُن واپس یُن۔ انسان سٕنٛز تخلیٖقُک اصل مقصد کیٛاہ چھُ؟ سُہ چھُ یہِ، وما خلقت الجن والانس الا ليعبدون۔ انسان، جنات، یِم سٲری آے پٲدٕ کرنہٕ محض عبادتہٕ خٲطرٕ۔ اتھ چھِ دوٚیِم تفسیٖر تہِ، سُہ چھُ یہِ، اللہ تبارک و تعالیٰ سٕنٛز معرفت حٲصِل کرنہٕ خٲطرٕ، اللہ تبارک و تعالیٰ پرٛزناونہٕ خٲطرٕ۔ اَمے موٗجوٗب چھُ اِنسانَس یہِ رمضان مُبارک یِوان عطا کرنہٕ، تاکہِ یہِ گوٚژھ اَتھ پننِس مقصدس کُن، یُس أہنٛزِ تخلیٖقُک مقصد چھُ، اِنسان بناونُک مقصد چھُ، اِنسان دُنیاہَس اندر سوزنُک مقصد چھُ، یہِ گوٚژھ اَتھ مقصدس کُن واپس یُن۔ اتھ سۭتۍ سۭتۍ تھٲیِو یہِ تہِ یاد، اللہ تبارک و تعالیٰ ہن چھُ یہِ انسان مٲلۍ ہیوٚتمُت۔ سون کینٛہہ۔ یہِ سون یہِ وجوٗد چھُ رب العالمینن مٔلۍ ہیوٚتمُت۔ إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة۔ اے انسانو، تُہُنٛد زُو تہِ، تُہُنٛد یہِ جان تہِ، تُہُنٛد یہِ وجوٗد تہِ، اور تُہُنٛد مال و متاع تہِ، یہِ سورُے چھُ رب العالمینن مٔلۍ ہیوٚتمُت۔ کتھ چھُ مٔلۍ ہیوٚتمُت؟ بأن لهم الجنة، یِہنٛدِ خٲطرٕ چھُ پروردگارن جنت تھوٚومُت متعین کٔرِتھ۔ یِہنٛدِس بدلس منٛز چھُ رب العالمین یِمن انسانن جنت دِوان۔ اگر یِمن دۄنوٕنی آیتِ مبارکہن انسان سنہِ، اللہ پاکن چھِ سٲنۍ تخلیق بنٲومٕژ امہِ موٗجوٗب کہِ پننہِ بندگی ہٕنٛدِ خٲطرٕ۔ یپٲرۍ چھُ رب العالمینن أسۍ مٔلۍ ہیٚتمٕتۍ، یہِ سون زُو، سون جان چھُنہٕ پنُن اَسہِ۔ یہِ کون چھُ؟ یہِ چھُ پروردگار سُنٛد۔ اگر رب العالمین سُنٛد تقاضہٕ انسانس یہِ آسہِ کہِ اے انسانا، ژٕ چھُکھ وۄنۍ میون، بہٕ چھُس چون مٲلِک، یِتھ پٲٹھۍ بہٕ یژھٕ تِتھ پٲٹھۍ کر استعمال، یِتھ پٲٹھۍ بہٕ حُکم دِمے تِتھ پٲٹھۍ چھُے کرُن۔ اگر سٲنِس ملکیتس منٛز کانٛہہ چیٖز آسان چھُ، یِتھ پٲٹھۍ أسۍ یژھان چھِ تِتھ پٲٹھۍ تٔمِس کیٛاہ کران؟ پکناوان، تِتھ پٲٹھۍ تٔمِس کٲم ہٮ۪وان۔ اَسہِ ماتحت یُس اِنسان آسان چھُ، یُس حُکم دِنس، تٔمِس چھُ پٮ۪وان سُہ بجا اَنُن۔ تَمہِ ورٲے چھُس نہٕ چارٕ۔ اگر نہٕ بجا اوٚن کِہیٖنۍ، نافرمان چھُ یِوان شُمار کرنہٕ۔ بسا اوقات چھُ پتہٕ أمِس اِنسانَس کیٛاہ یِوان دِنہٕ؟ سزا تہِ یِوان دِنہٕ۔ اللہ تبارک و تعالیٰ ہن کٔرۍ أسۍ پٲدٕ، پتہٕ ہیٚتِن مٔلۍ جنتٕکۍ بدلہٕ۔ اور سانہِ تخلیٖقُک مقصد کوٚرُن بیان کہِ تُہُنٛد تخلیٖقُک مقصد چھُ صرف اور صرف عبادت۔ وۄنۍ اگر رب العالمین مٲلِک آسنہٕ اعتبار اَسہِ حُکم دِیہِ ہا کہِ تۄہہِ چھُو ہمیشہِ 24 گھنٹہٕ، اکھ سیکنڈ چھُو نہٕ ضایع کرُن کِہیٖنۍ، تۄہہِ چھُو پنٕنۍ زندگی سجدس اندر گُزارٕنۍ۔ اَمہِ ورٲے چھُنہٕ کٕہٕنۍ تہِ کٲم کرٕنۍ۔ سجدس اندر گُزٲرِو پنٕنۍ زندگی اور سبحان اللہ ؤنِو، اللہ اللہ ؤنِو، بس أتھۍ حالس منٛز گُزٲرِو پنٕنۍ زندگی۔ یہِ اوس نہٕ انسانن سۭتۍ ناانصٲفی، یہِ اوس انصافس مطابق۔ تِکیازِ تٔمۍ چھِ أسۍ مٔلۍ ہیٚتمٕتۍ کمہِ بدلہٕ؟ جنت بدلہٕ۔ لیکن سُہ پروردگار کوٗتاہ رحیٖم، کوٗتاہ کریٖم، کہِ تٔمۍ پروردگارن دوٚپ نہٕ اَسہِ یہِ کینٛہہ، تِمو دیُت نہٕ اَسہِ یہِ حُکُم کینٛہہ، تِمو دیُت حُکُم، ژٕ گُزار دُنیاہَس اندر پنٕنۍ زندگی یِتھ پٲٹھۍ ژےٚ گُزارٕنۍ چھے۔ لیکن کینٛہہ اوقات چھِ مےٚ متعین تھٲومٕتۍ کٔرِتھ، کینٛہہ احکام چھِ مےٚ لاگوٗ تھٲومٕتۍ کٔرِتھ، کینٛہہ عبادتہٕ چھِ ژےٚ پٮ۪ٹھ فرض یِوان کرنہٕ۔ بس یِم دِ انجام، باقی پنٕنۍ زندگی ژٕ یِتھ پٲٹھۍ یژھکھ تِتھ پٲٹھۍ گُزار۔ لیکن یہِ چھِ اَسہِ تہِ پتہ، اگر اَسہِ کانٛہہ ماتحت انسان آسہِ، تٔمِس چھِ أسۍ کینٛژن چیٖزن ہُنٛد حُکُم دِوان، یِم کامہِ چھِ ژےٚ کرنہِ۔ باقی زندگی یِتھ پٲٹھۍ یژھکھ تِتھ پٲٹھۍ گُزار۔ اگر وۄنۍ یہِ انسان یِم أمِس پٮ۪ٹھ یِم کامہِ ذمہ دار لاگوٗ کران چھُ، یہِ مٲلِک لاگوٗ کران چھُ، یہِ آفیسر لاگوٗ کران چھُ، اگر نہٕ یِمن ذمہ دٲری ہٕنٛز یہِ پابندی کرِ نہٕ کینٛہہ، یِمن احکامن ہٕنٛز پابندی یی نہٕ کرنہٕ کینٛہہ، یہِ انسان یی نافرمان شُمار کرنہٕ۔ دُنیہکِس اتھ قانوٗنس اندر چھنہٕ أمِس انسانس خٲطرٕ کٕہٕنۍ تہِ معافی۔ لیکن پروردگار سٕنٛدِس قانوٗنس اندر چھِ أمِس انسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مواقع، سٮ۪ٹھاہ مقام، سٮ۪ٹھاہ جایہِ متعین تھٲومٕژ رب العالمینن کٔرِتھ، سٮ۪ٹھاہ اوقات متعین تھٲومٕژ کٔرِتھ کہِ اگر ژٕ غفلتُک شکار گوٚوُکھ، اگر ژٕ میانٮ۪ن احکامن ہٕنٛز پابندی کٔرٕتھ نہٕ کینٛہہ، یِم اوقات چھِ تِم اوقات یِمن اندر ژٕ واپس ہٮ۪کھ پننِس پروردگارس کُن یِتھ، یِمن اندر ژٕ واپس ہٮ۪کھ پننِس مٲلکس کُن یِتھ۔ تِموٕے اوقاتو منٛز چھُ اکھ وقت رب العالمینن انسانن ہٕنٛدِ خٲطرٕ یہِ رمضان المبارک متعین تھوٚومُت کٔرِتھ۔ اللہ تبارک و تعالیٰ چھُ معلوم کہ انسان سٕنٛز تخلیق چھِ یہِ مقصد خٲطرٕ مےٚ انسان سوٗزمُت چھُ، اور سۭتۍ سۭتۍ دیُت مےٚ أمِس حُکم کہ باقی زندگی گُزار ژٕ دُنیاہس اندر یِتھ پٲٹھۍ ژٕ گُزارکھ۔ رب العالمینس چھُ معلوم کہ یہِ ہیٚکہِ غفلتُک شکار گٔژھِتھ۔ تٔمِس کریم سٕنٛز کۭژاہ کریمی چھِ اَسہِ پٮ۪ٹھ، تٔمِس رحیم سٕنٛز کوٗتاہ رحم چھُ اِنسانَن پٮ۪ٹھ، کہ اللہ تبارک و تعالیٰ چھُ أمِس اِنسانَس وَنان کہ یِمَن اوقاتَن اندر یہِ پوٗرٕ زندگی یِمَن 11 رٮ۪تَن گوٚو سُہ غفلتُک شکار، وَلہٕ یَتھ رمضان المبارکہس اندر یہِ رب العالمینَس کُن واپس۔ توے چھُ رب العالمین باقین دۄہن ہٕنٛز اگر نفل نماز پران چھُ، تتھ چھُ اکوے، تتھ چھُ نفل نمازِ ہُنٛدُے ثواب دِوان۔ لیکن رمضان المبارکس اندر ییٚلہِ انسان نفل نماز ادا کران چھُ، تتھ چھُ فرضس برابر ثواب دِوان۔ فرض نماز ادا کران چھُ، تتھ چھُ 70 فرضن برابر ثواب دِوان۔ تاکہ یہِ انسان یۄس اہم تخلیقُک مقصد چھُ، یہِ گوٚژھ یتھ رمضان المبارکس اندر تتھ تخلیق کہِ مقصدس کُن واپس یُن۔ یہِ گوٚژھ واپس یُن۔ توے چھُ رب العالمین رمضان المبارکُک یُس مقصد چھُ، سُہ چھُ رب العالمین بیان کران، لعلکم تتقون۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اے ایمان والیو، تۄہہِ پٮ۪ٹھ چھُ رمضان المبارکٕکۍ روزٕ فرض یِوان کرنہٕ، یِتھ پٲٹھۍ تۄہہِ برونٛٹھ انسانن پٮ۪ٹھ فرض آیہِ کرنہٕ۔ یہِ جملہٕ چھُ انسانن ہٕنٛدِ خٲطرٕ تسلی ہُنٛد جملہٕ۔ خبر یِمن بار ما گژھِ کہ اسہِ پٮ۪ٹھ اَکہِ رمضان المبارک اَکہِ رٮ۪تُک روزٕ فرض۔ فرمووُس، یہِ اوس نہٕ صرف تۄہی یوت پٮ۪ٹھ کینٛہہ، یہِ ہوا چھُ پتہٕ پٮ۪ٹھ پکان اور تۄہہِ تانٮ۪تھ ووت۔ یِتھ پٲٹھۍ یِمن پٔتمٮ۪ن انسانن پٮ۪ٹھ یہِ روزٕ فرض اوس، تِتھے پٲٹھۍ چھُ وٕنکیٚس تۄہہِ پٮ۪ٹھ تہِ روزٕ فرض۔ مقصد کیٛاہ امہِ روزُک؟ لعلکم تتقون، تاکہ ژےٚ گژھی ٹریننگ، ژےٚ یی اکھ تربیتی کورس دِنہٕ۔ کمیُک تربیتی کورس؟ تقویٰ تہٕ پرہیزگٲری ہُنٛد تربیتی اکھ کورس۔ کہ اگر ژٕ رمضان المبارک تقواہس اندر گُزارکھ، اگر ژٕ رمضان المبارک پرہیزگٲری اندر گُزارکھ، یُس باقی ؤری آسہِ، باقی 11 رٮ۪تھ آسن، انشاءاللہ تِم 11 رٮ۪تھ تہِ آسن أتھۍ حالس اندر۔ من سلم له رمضان سلمت له السنة۔ ییٚمِس انسان سُنٛد رمضان المبارک سلامت سان روٗد، سلامت سان مطلب یہِ انسان گۄناہو نِش دوٗر روٗد، اتھ رمضان المبارکس اندر أمۍ کانٛہہ غلطی کٔر نہٕ کینٛہہ، صحیح طریٖقس اندر یہِ رمضان المبارک گُزورُن، پوٗرٕ ؤری گُزرِ أمِس تِتھے پٲٹھۍ صحیح طریٖقس اندر۔ من سلم له رمضان سلمت له السنة۔ پوٗرٕ ؤری گُزرِ أمِس تِتھے پٲٹھۍ۔ یہِ چھُ مقصد۔ علامہ محمد یوسف بنوری رحمۃ اللہ علیہ، تِم چھِ فرماوان کہ روزن ہُنٛد مقصد چھُ انسان ولی اللہ بناوُن۔ روزن ہُنٛد مقصد کیٛاہ چھُ؟ انسان گوٚژھ اللہ پاک سُنٛد ولی بنُن۔ تِکیٛازِ یِم ولی چھِ آسان، تِمن ہٕنٛدۍ چھُ قرآن پاک زٕ صفت بیان فرماوان۔ ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ اے انسانو، بوٗزِو، ألا إن أولياء الله، یِم خۄداے سٕنٛدۍ محبوب آسان چھِ، یِم خۄداے سٕنٛدۍ ولی آسان چھِ، خۄداے سٕنٛدۍ دوست آسان چھِ، خۄداے سٕنٛدۍ ٹٲٹھۍ آسان چھِ، لا خوف عليهم ولا هم يحزنون۔ تِمن آسہِ نہٕ آخرتس اندر نہ کُنہِ چیٖزُک کانٛہہ خوف اور نہ آسہِ کُنہِ چیٖزُک کانٛہہ ڈر۔ یِم خۄداے سٕنٛدۍ ولی چھِ کٕم؟ فرموو، الذين آمنوا وكانوا يتقون۔ خۄداے سٕنٛدۍ ولی چھِ تِم انسان یِمو ایمان اوٚن اور ایمان اننہٕ پتہٕ تقویٰ تہٕ پرہیزگٲری اختیار کٔر۔ ییٚمہِ انسان مسلمانن ایمان اوٚن، الحمدللہ، اَسہِ چھُ سارنٕے ایمان اوٚنمُت۔ وۄنۍ چھِ اَکٲے کٲم کَرٕنۍ، سُہ چھِ یِہوٚے کہِ تقویٰ تہٕ پرہیزگٲری اختیار کَرٕنۍ۔ أسۍ تہِ بنو ولی اللہ، أسۍ تہِ بنو خۄداے سٕنٛدۍ دوست، أسۍ تہِ بنو خۄداے سٕنٛدۍ ٹٲٹھۍ۔ ولی اللہ مطلبٕے چھُ یِہوٚے۔ ولی چھِ وَنٲنی تٔمِس اِنسانَس یُس خۄداے سُنٛد دوست آسہِ۔ اور خۄداے سُنٛد دوست ہیٚکہِ اِنسان دۄیوٕے چیٖزو سۭتۍ بٔنِتھ، ایمان اَننہٕ سۭتۍ اور ایمان اَننہٕ پتہٕ تقویٰ تہٕ پرہیزگٲری اختیار کرنہٕ سۭتۍ۔ اور یِہوٚے چھُ روزُن ہُنٛد مقصد۔ لعلکم تتقون، تاکہ تُہۍ گٔژھِو تقویٰ تہٕ پرہیزگٲری اختیار کَرٕنۍ۔ اِنسانَس اندر چھِ مختلف شہوات آسان۔ شہوت ملکوتیہ، شہوت بہیمیہ، حیوانیہ۔ ملکوتی مطلب گوٚو فرشتن ہٕنٛز صفات۔ یِم دۄنوَے چیٖز چھِ رب العالمین اِنسانَس اندر تھٲومٕتۍ، فرشتن ہٕنٛز صفات تہِ، جانورن ہٕنٛز صفات تہِ۔ فرشتن ہٕنٛدٮ۪ن صفاتن تام چھُ اِنسان تیٚلہِ واتان، ییٚلہِ أمِس اندر جانورن ہٕنٛز صفات ختم گژھان چھِ۔ ییٚلہِ اِنسان جانورن ہٕنٛز صفات اختیار کران چھُ، أمِس اِنسانس چھُ رب العالمین فرمان، "اولئک کالانعام بل هم اضل۔" یہِ اِنسان چھُ جانورن ہٕنٛدۍ پٲٹھۍ، بلکہِ اَمہِ کھۄتہٕ تہِ گٔیے گُزران۔ ییٚلہِ اِنسان جانورن ہٕنٛز صفات پننِس پانس اندر انان چھُ، تیٚلہِ چھُ یہِ اِنسان جانورن ہٕنٛدِ کھۄتہٕ تہِ بدتر اِنسان بنان۔ لیکن ییٚلہِ اِنسان یِمے جانورن ہٕنٛز صفات ختم کران چھُ، پننہِ نفسہٕ نِش یِم جانورن ہٕنٛز صفات مٹاوان چھُ، أمِس اِنسانس اندر چھِ فرشتن ہٕنٛز صفات یِوان۔ روزن اندر چھِ زٕ چیٖز آسان، کھٮ۪ن چٮ۪ن ترٛاوُن، پنٕنۍ نفسی خواہشات، یۄس جٲیز خواہشات چھِ، تِم خواہشات ژھٕنٕنۍ ترٛٲیِتھ۔ یِمن ترٛٮ۪ن چیٖزن ہُنٛد ناو چھُ روزٕ۔ نمبر 1، کھیوٚن ژھٕنُن ترٛٲیِتھ۔ نمبر 2، چیوٚن ژھٕنُن ترٛٲیِتھ۔ نمبر 3، پنٕنۍ جٲیز خواہشات ہیٚکہِ نہٕ یہِ پوٗرٕ کٔرِتھ۔ اَتھ چھِ وَنان روزٕ۔ گۄڈٕنِکۍ زٕ چیٖز ییٚلہِ اِنسانن اندر وٕچھان چھِ، کھٮ۪ن چٮ۪نُک معاملہٕ، جانورن ہٕنٛز صفت کیٛاہ؟ جانورن ہٕنٛز صفت چھِ یہِ، یہِ تِمن برونٛٹھ کَنہِ یِوان چھُ، تہِ چھِ تِم کھٮ۪وان۔ پرٛٮ۪تھ کُنہِ چیٖزس تھپھ دِوان، چاہے سُہ تُہنٛدِ خٲطرٕ حلال آسہِ، چاہے سُہ تُہنٛدِ خٲطرٕ حرام آسہِ، پرٛٮ۪تھ کُنہِ چیٖزس تھپھ دِوان۔ اگر اِنسان جانورس پننِس باغس اندر ترٛاوان چھُ، گاسہٕ کھٮ۪نہٕ خٲطرٕ، کھٮ۪ن چٮ۪ن کھٮ۪نہٕ خٲطرٕ، یہِ اِنسان چھا وٕچھان، یہِ چھُ میٲنِس مٲلِک سُنٛد باغ؟ یہِ اِنسان چھُ پتہٕ بیٚیِس باغس تامَتھ تہِ۔ گوٚو، یہِ أمِس برونٛٹھ کَنہِ پٮ۪وان تہِ چھُ، کھٮ۪وان تہٕ چٮ۪وان۔ یہِ چھِ جانورن ہٕنٛز صفت۔ دوٚیِم چیٖز چھُ جانورن اندر اکثر و بیشتر یہِ آسان، ییٚتٮ۪ن تِم یژھان، تتٮ۪ن پننہِ خواہشات پوٗرٕ کران۔ یتھ جایہِ تِم یژھان، تِم چھِنہٕ وٕچھان کہِ اَسہِ چھا کانٛہہ وٕچھان کِنہٕ نہٕ، سانہِ خٲطرٕ چھا جٲیز ناجٲیز، تِہنٛدِ خٲطرٕ چھُنہٕ کٕہٕنۍ تہِ معاملہٕ۔ لیکن یہِ صفت چھِ کٕمن ہٕنٛز صفت؟ جانورن ہٕنٛز صفت۔ اگر یِمے دۄنوَے صفت وۄنۍ اِنسان پننِس پانس اندر لاگو کرِ، یہِ یژھِ تہِ کھیٚیہِ، چاہے حلال آسہِ، چاہے حرام آسہِ، جٲیز آسہِ، ناجٲیز آسہِ، پرٛٮ۪تھ کانٛہہ چیٖز کھیٚیہِ، أمِس چھُنہٕ یہِ فِکر کِہیٖنۍ کہِ بہٕ چھُسا حلال کھٮ۪وان کِنہٕ بہٕ چھُس حرام کھٮ۪وان، بہٕ چھُسا سوٗد کھٮ۪وان کِنہٕ بہٕ چھُس نہٕ کھٮ۪وان، رِشوت چھُسا کھٮ۪وان، ژوٗرِ ہُنٛد چھُسا کھٮ۪وان، ڈاکہٕ زٔنی ہُنٛد چھُسا کھٮ۪وان، اَپُز ؤنِتھ چھُسا کھٮ۪وان، امانتس منٛز خیانت کٔرِتھ چھُسا کھٮ۪وان؟ اگر نہٕ أمِس اَمِچ فِکر چھَنہٕ آسان کِہیٖنۍ، گوٚو یہِ جانورن ہٕنٛز صفت چھِ یہِ اِنسان پننِس پانس اندر کیٛاہ کران؟ لاگو کران۔ ییٚتٮ۪ن یہِ اِنسان یژھِ تَتٮ۪ن پنٕنۍ خواہش پوٗرٕ کرِ، یتھ جایہِ پٮ۪ٹھ یژھِ تتھ جایہِ پٮ۪ٹھ بدنظری کرِ، ییٚتٮ۪ن یژھِ تَتٮ۪ن پنٕنۍ شہوت پوٗرٕ کرِ، پنٕنۍ ہوس پوٗرٕ کرِ، یہِ چھِ جانورن ہٕنٛز صفت۔ یِمے دۄنوَے صفت۔ وظیفن چھِ أمِس انسانس رب العالمین فرماوان کہ روزو ذریعہ ہٮ۪ککھ ژٕ یِم دۄنوَے صفت ترٲیِتھ۔ یِم ہیٚکن چٲنِس جسمس اندر، چٲنِس روحس اندر نقصان واتنٲیِتھ۔ اور تمیُک ذریعہ چھُ روزٕ، کہ یِمو روزو ہٕنٛدۍ ذریعہ یی ژےٚ اکھ کورس دِنہٕ، ٹریننگ دِنہٕ۔ ییٚلہِ ژٕ دۄہس فاقے روزکھ، دۄہس پنٕنۍ جٲیز خواہشات، یِم ژےٚ پنٕنۍ جٲیز خواہشات چھِ، تِم تہِ ہٮ۪ککھ نہٕ پوٗرٕ کٔرِتھ کِہیٖنۍ۔ گوٚو یِم دۄنوَے صفت چھِ رب العالمین روزٕ کہِ ذریعہ أمِس انسان سٕنٛدِ وجوٗد اندر ختم ژھٕنان کٔرِتھ۔ تاکہ أمِس اندر گٔژھ یہِ قوت بہیمیہ، قوت حیوانیہ، جانورن ہٕنٛز صفت، جانورن ہٕنٛز قوت گٔژھ أمِس اندر یہِ ختم گژھٕنۍ۔ أمِس اندر گٔژھ ملکوتی صفت پٲدٕ گژھٕنۍ۔ أمِس اندر گٔژھ فرشتن ہٕنٛز صفت پٲدٕ گژھٕنۍ۔ یہِ چھُ روزن ہُنٛد مقصد۔ مولانا اشرف علی تھانوی رحمۃ اللہ علیہ، تِم چھِ فرماوان کہ روزٕ چھُ بذات خود تقوہٕچ اکھ ہیٚڑ۔ امہِ ہیٚڑِ ہٕنٛدِ ذٔریعہٕ ہیٚکہِ انسان تقوہٕ کِس اعلیٰ مقامس پٮ۪ٹھ وٲتِتھ۔ روزن ہٕنٛدِ ذٔریعہٕ۔ نبی کریم صلی اللہ علیہ وسلم چھِ جوانن حکم دِوان، یا معشر الشباب، من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحصن للفرج۔ اے جوانو، یُس تۄہہِ منٛز طاقت آسہِ تھاوان، سُہ کٔرِو نکاح۔ تِکیازِ نکاح چھُ انسان سُنٛد أچھ تہِ پاک کران، نکاح چھُ انسان سُنٛد شرمگاہ تہِ پاک کران۔ وۄنۍ ییٚمِس انسانس نکاحُک طاقت آسہِ نہٕ کینٛہہ، ومن لم يستطع فعليه الصوم، تٔمِس پزن روزٕ تھاوٕنۍ۔ یِمو روزو ہٕنٛدۍ ذٔریعہٕ چھِ أمِس انسان سٕنٛز یہِ حیوٲنی صفت ختم گژھان۔ یہِ چھُ روزن ہُنٛد مقصد۔ تہٕ روزن ہُنٛد چھُ اصل مقصد تقویٰ حٲصِل کرُن۔ روزن ہُنٛد یُس یہِ اصل مقصد چھُ، سُہ چھُ یۄس تخلیق رب العالمینن اسہِ کٔر، ییٚمہِ مقصد خٲطرٕ کٔرٕن، تتھ مقصدس کُن گوٚژھ یہِ انسان واپس یُن۔ اتھ مقصدس کُن واپس یِنہٕ خٲطرٕ چھُ رب العالمینن اسہِ رمضان المبارک عطا کوٚرمُت۔ توے چھِ یتھ رمضان المبارکس اندر کینٛہہ کامہِ کرنٕچ سٮ۪ٹھاہ ضروٗرت، یِمو چیٖزو سۭتۍ اسہِ یہِ رمضان المبارکُک مقصد حٲصِل گژھِ۔ تِمو منٛز چھُ گۄڈٕنیُک چیٖز پنُن وقت فارغ کرُن رمضان المبارک خٲطرٕ۔ پوٗرٕ زندگی گُزٲر اسہِ دُنیہکٮ۪ن کامٮ۪ن اندر۔ یہِ اکھ رٮ۪تھ گُزارو تِتھ پٲٹھۍ کہِ یتھ رٮ۪تس اندر گژھِ نہٕ اسہِ پنُن وقت ضایع کرٕنۍ کینٛہہ۔ پننہِ زندگی ہُنٛد یہِ رٮ۪تھ گژھِ نہٕ اسہِ ضایع کرٕنۍ کینٛہہ۔ گۄڈٕنِچ کٲم چھِ یہِ کرٕنۍ۔ استقبال رمضان، امہِ کِس ناوس پٮ۪ٹھ چھِ سٮ۪ٹھاہ مجلس گژھان، مسجد پاکن اندر پروگرام گژھان، جلسہٕ گژھان۔ تِمن جلسن اندر چھُ یی یِوان وننہٕ کہِ رمضان مبارک خٲطرٕ اسہِ کیٛاہ تیٲری چھِ کرٕنۍ۔ لیکن رمضان المبارکُک استقبال چھُ ساروی کھۄتہٕ بوٚڑ یہِ چیٖز کہِ امہِ رمضان المبارک خٲطرٕ کرو گۄڈے پنُن وقت فارغ۔ مثلاً 3 دۄہہِ، 4 دۄہہِ چھُ رمضان مبارک یِنہٕ وول، وُنہِ چھِ 3 دۄہ، 4 دۄہ۔ یِم اسہِ کامہِ، یِمن روزمرہ کامٮ۪ن اندر أسۍ مشغوٗل آسان چھِ، تِمن کامٮ۪ن اندر کرو تھوڑا بہت کمی۔ اگر نہٕ کمی ہٮ۪کو پننٮ۪ن کامٮ۪ن اندر کٔرِتھ کِہیٖنۍ، تیٚلہِ وٕچھو تِم کامہِ، یِم کامہِ أسۍ رمضان مبارک پتھ ہٮ۪کو کٔرِتھ۔ تِمن کامٮ۪ن نِش تھاوو پنُن پان دوٗر۔ اور ضروٗریات، یِم سٮ۪ٹھاہ ضروٗری کامہِ چھِ، تِمن اندر روزو، اور باقی یِم اوقات چھِ، تِم گُزارو رب العالمین سٕنٛدِس عبادتس منٛز، رب العالمین سٕنٛدِ ذِکرس منٛز، تلاوتس منٛز، نوافلن اندر، عبادتس اندر، دُعاہن اندر۔ یہِ چھُ اصل رمضان مبارکُک استقبال۔ اگر یہِ چیٖز انسان کرِ، وٕنکہِ پٮ۪ٹھ پنُن ذہن بنایہِ کہِ یہِ رمضان المبارکس اندر چھُ مےٚ پنُن اکھ نظام الاوقات بناوُن۔ میٲنۍ پرٛٮ۪تھ کانٛہہ نٮ۪ماز گٔژھ مسجد پاکس اندر گژھٕنۍ۔ اتھ نمازِ سۭتۍ گوٚژھُس بہٕ نمازِ برونٛٹھ نوافل پرُن، نمازِ پتہٕ نوافل پرُن، نمازِ پتہٕ مثلاً تلاوت کرُن، نمازِ برونٛٹھ تلاوت کرُن۔ اگر انسان یژھِ آرام سان ہیٚکہِ نمازو پتہٕ تلاوت کٔرِتھ انسان ختمِ قرآن تہِ کٔرِتھ۔ اگر أکِس نمازِ پتہٕ انسان ژورنٕے صفن ہٕنٛز تلاوت کرِ، أکِس پارِ اندر چھُ 20 صفہٕ آسان، گوٚو پانٛژن پارن پتہٕ کٔژ گٔے؟ 20 صفہٕ۔ گوٚو أکِس دۄہس گژھِ اکہِ پارِ ہٕنٛز تلاوت، 30 دۄہن آرام سان 30 پارن ہٕنٛز تلاوت۔ لیکن امہِ خٲطرٕ چھُ وقت فٲرِغ کرُن۔ امام صٲب چھُ یپٲرۍ سلام پھِران، اَسہِ چھِ آسان ٹِکھ نِمٕژ دروازٕ نٮ۪بر۔ بس، گرم گوٚو، ترٛیش ترٛٲے، فلان گوٚو، فلان گوٚو۔ أسۍ چھِ پنُن سٮ۪ٹھاہ وقت ضایع ژھٕنان کٔرِتھ۔ گۄڈٕنِچ کٲم چھِ یہِ کرٕنۍ، مختصر ٹایم تہِ سپدیو۔ دوٚیِم کٲم چھِ اَسہِ یہِ کرٕنۍ کہِ عبادات یِم روزمرہ أسۍ کران چھِ، تِمن اندر تھوڑا بہت زیادتی کرٕنۍ۔ اگر أسۍ نفل زٕ رکٲژ پران چھِ، رمضان مبارکس اندر کرو نوافلن ہُنٛد اہتمام۔ تہجد چھُ، اوابین چھُ، اشراق چھُ، چاشت چھُ، یِمن سارنٕے نوافلن ہُنٛد کرو اہتمام۔ أکِس نفلس چھُ فرضس برابر ثواب۔ کیازِ ژھٕنو أسۍ ضایع کٔرِتھ پنُن وقت؟ اگر اکھ پارٕ تلاوت کران چھِ، زٕ پارٕ تلاوت کرو۔ اگر ذکر 100 لٹہِ کران چھِ، 60 لٹہِ کرو، 200 لٹہِ کرو۔ ذکر و اذکار کرو، درود شریفن ہٕنٛز کثرت کرو، استغفارٕچ کثرت کرو۔ نبی کریم صلی اللہ علیہ وسلم فرموو ارشاد، یتھ رمضان المبارکس اندر یُس انسان ژور کامہِ کرِ، زٕ کامہِ چھس تِم یِمو سۭتۍ پروردگار رٲضی چھُس گژھان، اور زٕ کامہِ چھس تِم یِمو ورٲے نہٕ کانٛہہ چارے چھُس نہٕ۔ زٕ کامہِ چھِ اِنسانن ہٕنٛدِ خٲطرٕ تِم، یِمو سۭتۍ کُس گژھان رٲضۍ؟ پروردگار رٲضۍ گژھان۔ نمبر 1 فرمووُکھ، لا الہ الا اللہ کثرت کرُن۔ تکثروا، کثرت سان پٔرِو لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ یہِ گٔے اکھ کٲم۔ دوٚیِم کٲم فرمووُکھ، والاستغفار، استغفار کرُن، استغفر اللہ، استغفر اللہ، استغفر اللہ، یُتُے تہِ ہٮ۪کو پٔرِتھ۔ استغفر اللہ العظیم و اتوب الیہ، یہِ تہِ ہٮ۪کو پٔرِتھ۔ اَمیُک تہِ کثرت سان ورد کرُن۔ یِمو دۄیو چیٖزو سۭتۍ چھُ پروردگار رٲضی گژھان۔ اور زٕ چیٖز چھِس تِم، یِمو ورٲے نہٕ کانٛہہ چارے چھُ، تِم چھِس کرنی کرٕنۍ۔ نمبر 1، جنتُک سوال کرُن۔ رب العالمین جنت منگُن۔ اللهم إني أسألك الجنة، اللهم إنا نسألك الجنة۔ یا اللہ، اسہِ کر جنت عطا۔ یا اللہ، أسۍ چھِ جنتُک سوال کران۔ امہِ ورٲے چھُنہٕ انسانس چارٕ۔ اور دوٚیِم چیٖز فرمووُکھ، جہنم نِش پناہ منگٕنۍ۔ رب العالمینس منٛگہٕ کرٕنۍ، یا اللہ، اسہِ کر جہنم نِش پناہ عطا۔ یُس أسۍ دعا ہمیشہِ تراویح منٛز کران چھِ، اللهم إنا نسألك الجنة ونعوذ بك من النار۔ یِمو دۄیو چیٖزو ورٲے چھُنہٕ انسانس چارٕ۔ یِمو دۄیو چیٖزو سۭتۍ چھُ انسانس، دۄیو چیٖزو سۭتۍ رب العالمین رٲضی گژھان، اور دۄیو چیٖزو ورٲے چھُنہٕ چارٕ کِہیٖنۍ۔ یِم زٕ چیٖز چھِ أمِس کثرت سان کرٕنۍ لٲزم۔ یہِ رمضان المبارکُک رٮ۪تھ چھُ یِہوٚے رٮ۪تھ، استغفارُک رٮ۪تھ، پنٕنۍ گۄناہ معاف کرناونُک رٮ۪تھ، پنُن پان بخشاونُک رٮ۪تھ۔ اس لیے سٲری کرو عہد، یہِ رمضان المبارک گُزارو تِتھ پٲٹھۍ زن آسہِ سانہِ زندگی ہُنٛد ٲخری رمضان۔ یہِ تصور کٔرِتھ، ذہنس اندر یہِ خاکہٕ بنٲیِتھ، دلس اندر یہِ تصور کٔرِتھ، ہو سکتا ہے ییٚمہِ رمضان پتہٕ بہٕ آسہٕ نہٕ کینٛہہ۔ اس لیے گُزار بہٕ یہِ رمضان مبارک تِتھ پٲٹھۍ، گویا میانہِ زندگی ہُنٛد یہِ ٲخری رمضان آسہِ۔ ییٚلہِ انسان یہِ تصور تھٲیِتھ یہِ رمضان مبارک گُزار، کانٛہہ تہِ عبادت یہِ تصور کٔرِتھ کرِ، یہِ عبادت آسہِ میانہِ زندگی ہٕنٛز ٲخری عبادت، سۄ عبادت کِژھ آسہِ؟ سۄ آسہِ سٮ۪ٹھاہ پاکیزہ عبادت۔ تِتھے پٲٹھۍ چھُ یہِ رمضان مبارک گُزارنُک کوٗشِش کرٕنۍ۔ یہِ رمضان مبارک گوٚژھ میانہِ زندگی ہُنٛد ٲخری رمضان۔ یہِ تصور کرُن۔ خاص کر سٲنۍ جوان، نوجوانن چھُس گُزٲرِش کران، یتھ رمضان مبارک گُزارو تِتھ پٲٹھۍ، اللہ پاکس سۭتۍ کرو عہد، یا اللہ، بہٕ چھُسے عہد کران، یہِ رمضان مبارک گُزارٕ بہٕ کُنہِ تہِ گۄناہ ورٲے۔ باقٕے سٲنۍ زندگی آسہِ، سۄ کِژھ آسہِ۔ اور عبادتو کھۄتہٕ، اگر کثرت سان عبادت ہیٚکِو نہٕ کٔرِتھ کِہیٖنۍ، مہ کٔرِو۔ نوافل کثرت سان ہیٚکِو نہٕ پٔرِتھ کِہیٖنۍ، مہ پٔرِو۔ اَمہِ کھۄتہٕ ساروی کھۄتہٕ اہم چیٖز چھُ پنُن پان گۄنہو نِش بچاوُن۔ یہِ چھُ ساروی کھۄتہٕ اہم۔ سُہ کیُتھ روزٕ گوٚو؟ اَکہِ سایڈٕ آسہِ اِنسان بۄچھِ ہوٚت تہِ، اَکہِ سایڈٕ آسہِ اِنسان فاقہٕ ہوٚت تہِ، پنٕنۍ جٲیز خٲہِشات چھُ ترٛاوان، لیکن یپٲرۍ گۄناہ تہِ کران، یپٲرۍ غیبت تہِ کران، یپٲرۍ ژوٗرٕ تہِ کران، یپٲرۍ اپُز تہِ ونان، یپٲرۍ کنو غلط تہِ بوزان، أچھو غلط وٕچھان، زبانہِ سۭتۍ غلط استعمال کران، سُہ کیُتھ روزٕ؟ اتھ ہٮ۪کوا روزٕ ؤنِتھ؟ یہِ چھُنہٕ تیٚلہِ کٕہٕنۍ روزٕ۔ توے فرموو نبی کریم صلی اللہ علیہ وسلمو، "من لم يدع قول الزور والعمل به"، ییٚمۍ اِنسانن یتھ رمضان مبارکس منٛز اپُز ترٛوو نہٕ کِہیٖنۍ، گۄناہس پٮ۪ٹھ عمل کرٕنۍ ترٛٲوٕن نہٕ کِہیٖنۍ، "فليس لله حاجة أن يدع طعامه وشرابه"، تیٚلہِ چھَنہٕ رب العالمینس أمِس اِنسان سٕنٛز کٕہٕنۍ تہِ ضروٗرت کہِ یہِ روزِ فاقہٕ ہوٚتُے بۄچھِ ہوٚتُے۔ تیٚلہِ چھَنہٕ رب العالمینس ضروٗرت۔ اَمِچ مثال أتھۍ پٮ۪ٹھ کرٕ بہٕ انشاءاللہ اختتام۔ اگر اکھ اِنسان، شدیٖد گرمی چھِ، سخت گرمی، اے سی لگوو، اے سی کوٚرُن آن، اے سی سۭتۍ کیٛاہ گژھِ أمِس؟ آرام واتٮ۪س، ٹھنڈی واتٮ۪س، لیکن أمۍ سٕنٛدۍ دارِ تہِ یَلہٕ۔ اَمہِ اے سی ہُنٛد کانٛہہ فٲیدٕ؟ کٕہٕنۍ تہِ فٲیدٕ۔ یِہوٚے مثال چھِ روزن ہٕنٛز۔ روزٕ چھُ سانہِ خٲطرٕ اے سی، ایئر کنڈیشن، ییٚمہِ سۭتۍ اَسہِ ٹھنڈک واتان چھِ، ییٚمہِ سۭتۍ سٲنۍ گۄناہ مِٹان چھِ۔ لیکن اگر أسۍ وۄنۍ گۄناہن ہٕنٛدۍ دارِ یَلہٕ تھاوو، گۄناہن ہٕنٛدۍ دروازٕ یَلہٕ تھاوو، تیٚلہِ چھُنہٕ اَمہِ روزن ہُنٛد کانٛہہ فٲیدٕ اَسہِ۔ تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ یِمن روزن ہُنٛد، کٕہٕنۍ تہِ ثواب مِلہِ تیٚلہِ یِمن روزن ہُنٛد۔ تو ساروی کھۄتہٕ اہم چیٖز چھُ، اگر عبادت کم کرو، لیکن گۄناہو نِش بچاوو پنُن پان۔ اور یِہوٚے چھُ تقویٰ۔ ییٚلہِ اِنسان پنُن پان گۄناہو نِش بچاوان چھُ، أتھۍ کیٛاہ ناو؟ تقویٰ۔ أتھۍ چھُ ناو پرہیزگٲری۔ اور یِہوٚے چھُ روزن ہُنٛد مقصد۔ اللہ پاک دِیِن مےٚ تہِ عمل کرُن توفیق۔ اللہ پاک دِیِن تۄہہِ تہِ عمل کرُن توفیق۔ اللہ پاک دِیِن تِتھے پٲٹھۍ اَسہِ رمضان مبارک گُزارُن توفیق، یِتھ پٲٹھۍ نبی کریم صلی اللہ علیہ وسلم یہِ رمضان مبارک گُزاران ٲسۍ، یِتھ پٲٹھۍ تِمو اَسہِ اَمِچ تلقین کٔر، اَمِچ تعلیٖم دِژٕکھ۔ رب العالمین دِیِن اَسہِ سارنٕے تِتھے پٲٹھۍ رمضان مبارک گُزارُن توفیق۔ اللہ تبارک و تعالیٰ بچٲیِن اَسہِ وٕنکہِ پٮ۪ٹھ۔